یا اِنسٲنی طور، اِنسٲنیت کِس لیولس پٮ۪ٹھ کہیں بھی سپریڈ گژھان چھِ۔ کینٛہہ خدشات چھِ کہِ یہِ ہسا گوٚو کُنہِ لیبارٹری پٮ۪ٹھ لیٖک وایرس۔ کینٛہہ خدشات چھِ کہِ یہِ ہسا آو زٲنِتھ مٲنِتھ کرنہٕ۔ تِم سٲری تھیوریٖز، ڈسکشنز تِم الگ ترٲوِتھ۔ حقیٖقت چھِ یہِ کہِ دُنیاہَس پیوٚو کرُن کورونا پینڈیمک فیس انپریپیئرڈ۔ اَمہِ خٲطرٕ اوس نہٕ کٕہٕنۍ پریپیئرڈ۔ یہِ اوس نوٚو چیٖز اکھ، نوٚو تکلیٖف اکھ، ییٚمہِ کہِ خٲطرٕ وُنہِ دواہن ہٕنٛز تہِ پتہ چھَنہٕ ایون ایٹ this stage. 2 ؤری ہیٚتِن گژھٕنۍ، مگر وُنہِ تہِ چھَنہٕ پتہ اَمیُک الٹِمیٹ میڈِسن کیٛاہ چھُ، اَمہِ خٲطرٕ کم طریٖقہٕ کار چھِ اپناوٕنۍ۔ أسۍ یہِ کینٛژھا چھِ ایز میڈیکل ایکسپرٹس کران، سُہ چھِ أسۍ اوور آل سٹیٹسٹیکل ایویڈنسس پٮ۪ٹھ تہٕ ساینٹِفک گایڈ لاینز ایڈاپٹ کٔرِتھ، تِمن ہٕنٛز انفرنسز ڈرا کٔرِتھ تَمہِ حساب پکان۔ سُہ چاہے دوا آسہِ، سُہ چاہے آیسولیشن آسہِ، سُہ چاہے اَمِچ ٹیسٹنگ آسہِ۔ بٔڑۍ بارٕ کینٛہہ چیٖز یِم زَن فنڈامنٹل اَتھ منٛز روٗدۍ، کنٹین کرنہٕ خٲطرٕ، یہِ رُکاونہٕ خٲطرٕ تہٕ یہِ کُنہِ حدس تام محدوٗد کرنہٕ خٲطرٕ۔ تَتھ منٛز ٲس ساروی کھۄتہٕ بٔڑ کَتھ گۄڈٕنیتھ ٹیسٹ کرُن أکِس شخصس، اگر سُہ تٔمِس مُشتبہ سِمپٹمز چھِ، تٔمۍ سٕنٛدۍ علامات چھِ تَمہِ حساب کہِ یہِ ہسا چھُ کوروناہُک تکلیٖف، تٔمِس گۄڈٕ ٹیسٹ کرُن، یہِ ثٲبِت کرُن أمِس چھُ کورونا۔ البتہ اگر یہِ ثٲبِت سپُد أمِس چھُ کورونا، پتہٕ أمۍ سٕنٛدۍ نفر یِم أمِس سۭتۍ کنٹیکٹس منٛز، تِم ٹریس کرٕنۍ، تِمن ٹیسٹ کرٕنۍ، تِم وٕچھِنۍ تِم کتھ حدس تام چھِ اَمِکۍ شِکار گٔمٕتۍ۔ یہِ ثٲبِت کرُن زِ مزیٖد کوٚت کوٚت ہیٚکہِ یہِ سپریڈ گٔژھِتھ اَمہِ پتہٕ۔ اَتھ سۭتۍ وابستہٕ یِم تہِ مٔریٖض آسن، تِم کتھ نوعیتس منٛز گژھن تکلیٖفس منٛز۔ اکثر چھُ آمُت وٕچھنہٕ کہِ سٹیٹسٹیکل فگرز یِم ٲسۍ، تقریباً چھِ 60 پٮ۪ٹھٕ 83 فیٖصدی تام لُکھ اَمِکۍ شِکار گٔژھِتھ پانے ٹھیٖک گژھان۔ تِمن چھُنہٕ یہِ تہِ تران فِکرِ کہِ تِمن گوٚو یہِ انفیکشن۔ نہ چھُ تِمن زُکام باسان، نہ چھُ تِمن کلس دود باسان، نہ چھُ تِمن تپھ کھسان، نہ چھُ تِمن ژاس یِوان، نہ چھُ تِمن، مطلب، ڈایریا، باقٕے چیٖز، تِم تکلیٖف گژھان، یا مازس دگ وگ کران، جسمہٕ کِس کُنہِ تہِ حصس دگ وگ کران۔ یِم چیٖز چھِنہٕ تِمن باسان کینٛہہ۔ تقریباً 80 ٹُو 83% لُکھ چھِ، تِم چھِ پانے رِکور کران۔ یِم زن باقٕے روزان چھِ 20 ٹُو 17% لُکھ، تِمو منٛز چھِ کینٛژن یِم علامات بظٲہِر نمودار سپدِتھ، تِمن میڈیکل اٹینشن دِتھ تِم تہِ چھِ رِکور کران۔ مگر 1 پٮ۪ٹھٕ 2 فیٖصدی تام چھِ تِم لُکھ اَمِکۍ شِکار گٔژھِتھ انتہٲیی تَتھ لیولہِ پٮ۪ٹھ واتان، ییٚتٮ۪ن تِمن ریسپریٹری سپورٹ ضروٗرت چھِ پٮ۪وان، ییٚتٮ۪ن تِمن شاہ دِنٕکۍ یِم زَن یِم سٲنۍ اوزار، سٲنِس جسمَس منٛز اعضاء چھِ، تِمن سپورٹ کرنٕچ ضروٗرت پٮ۪وان۔ بہرحال، یہِ چھِ حقیٖقت کہِ یہِ چھُنہٕ صرف شِشنٲرۍ یوت اٹیک کران کینٛہہ، یہِ چھُنہٕ صرف ہوٲیکِس نظامسٕے یوت کران اٹیک کینٛہہ، بلکہِ سُہ چاہے دِل آسہِ، دٮ۪ماغ آسہِ، شِشنور آسہِ، لِور آسہِ، بۄکہٕ وٹ آسہِ، جسمُک کانٛہہ تہِ انٛگ آسہِ، یہِ ہیٚکہِ کُنہِ تہِ چیٖزس اِفیکٹ کٔرِتھ۔ یہِ چھُ آمُت وٕچھنہٕ کہِ دِلٕکۍ پردٕ، یَتھ أسۍ پیرِکارڈِیَم وَنان چھِ، دٮ۪ماغٕکۍ پردٕ، یَتھ أسۍ میننجِز وَنان چھِ، یا دٮ۪ماغ بذاتِ خود، یا جسمُک کانٛہہ تہِ انٛگ ہیٚکہِ اَمہِ سۭتۍ مُتٲثر گٔژھِتھ۔ اَمِچ پریزنٹیشن ہیٚکہِ لہذا ڈِفرنٹ ٲسِتھ، اَمِکۍ علامات ہیٚکن ڈِفرنٹ ٲسِتھ۔ یہِ چھُنہٕ ضروٗری کہِ ژاس یوت یا زُکام تپھٕے یوت ہیٚکہِ گٔژھِتھ کینٛہہ۔ کینٛہہ چیٖز چھِ تِم تہِ یِم نہٕ وُنہِ تہِ پتہ چھِ کینٛہہ، یِم اَمِکۍ نوعیت، مطلب سِمپل خٲرِش تہِ ہیٚکہِ اَمِکۍ ٲسِتھ جسمٕکۍ، مطلب زَن سٲنۍ ژَم چھِ، اَتھ تہِ ہیٚکن اَمِکۍ اثرات ٲسِتھ، یُس زَن کورونُک تکلیٖف ثٲبِت ہیٚکہِ کٔرِتھ۔ ٹیسٹ ڈِساپِیر گژھُن، یُس زَن أسۍ، مطلب، سینس آف سمیل چھِ، ییٚمہِ کِنۍ أسۍ مُشُک یِوان چھُ، یِم چیٖز چھِ مُتٲثر گژھان، سون سونٛچ ہیٚکہِ بدلِتھ، سون بِہیویَر ہیٚکہِ چینج گٔژھِتھ، سٲنۍ اِرِٹیبِلٹی ہیٚکہِ اَکھ سِمپٹم ٲسِتھ، یا الٹِمیٹ یُس زَن اَتھ منٛز ییٚتہِ کِنۍ شِشنور بِلکُل ناکارٕ گژھان چھُ، یَتھ منٛز زَن خوٗنچہِ رَگہٕ واریاہ خراب گژھان چھِ، تِمَن منٛز أنٛدرٕ خوٗن جَمان چھُ۔ تہٕ الٹِمیٹلی سُے بوٚڑ بارٕ اَتھ بیسِک فیکٹر، ییٚمہِ کہِ موٗجوٗب سٲنۍ اعضا چھِ خراب گژھان۔ خوٗنچَن رَگَن منٛز یِم زَن تِم باریٖک رَگہٕ چھِ، یِمَن کیپلری وَنان، یِمَن منٛز زَن RBCs، WBCs پَکان چھِ، تِمَے چھِ مُتٲثر گژھان زیادٕ۔ تِم چھِ اَکھ أکِس سۭتۍ جُڑِتھ، تِمَن چھِ کلاٹس بَنان، ییٚمہِ کِنۍ تِمَن رٲیَن تھوٚپ چھُ یِوان۔ یہِ چھُ بوٚڑ بارٕ جان لیوا ثٲبِت سپدان سانہِ خٲطرٕ۔ اَتھ سۭتۍ چھُ سورُے جسم گژھان أکِس تَتھ صوٗرتَس منٛز اِنوالو، یَتھ أسۍ وَنان چھِ پین اِنفلیمیٹری ریسپانس۔ سٲرسٕے جسمَس چھُ وَرُم کھسان أنٛدرۍ کِنۍ۔ سُہ چاہے اَسہِ تَرِ فِکرِ آسہِ، ڈاکٹری طور أسۍ وَنان، الٹِمیٹلی اَکھ ؤرسٹ سٹیج یِوان، یَتھ أسۍ وَنان چھِ سایٹوکِن سٹارم۔ تَتھ منٛز چھُ اَمہِ کورونا وایرس کہِ پھٔہلاوٕ سۭتۍ سُہ وایرل لوڈ تیوٗتاہ بٔڑِتھ، سون سورُے نظام درہم برہم گژھان۔ اَتھ سۭتۍ مُقابلہٕ کرنہٕ خٲطرٕ چھُ یہِ ڈِٹیکٹ کرُن ضروٗری، اَمہِ پتہٕ أمۍ سٕنٛدۍ کنٹیکٹ ٹریس کرٕنۍ ضروٗری، یہِ کٔمِس کٔمِس پھٔہلیو، پتہٕ باقین نہ گژھنُک سپریڈ اَمیُک چین، اَمِچ سُہ رُکاوُن چھُ بڑٕ ضروٗری۔ تہٕ اَتھ سۭتۍ یُس تہِ مریض وۄنۍ اَمیُک یوٗتاہ شِکار گوٚو، ییٚمِس زَن آرٹیفِشل ریسپِریشن دِنۍ چھِ یا آرٹیفِشل یا مصنوعی طریٖقہٕ سپورٹ کرنٕچ ضروٗرت چھِ، تِم لوازمات ہسپتالس منٛز فراہم کرٕنۍ، مہیا کرٕنۍ تہٕ أمِس باقٕے دوایات أمِس شخصس دِنۍ۔ یہِ چھِ انتہٲیی بٔڑ بارٕ اکھ ذمہٕ وٲری، اکھ رول آسان، یتھ منٛز أکِس ڈاکٹر سُنٛدُے یوت نہٕ، أکِس ذمہٕ دار منتظم سُنٛد تہِ چھُ آسان پننہِ جایہِ رول۔ دوہٕکِس صوٗرتس منٛز أمِس بٮ۪مارس چاہے آکسیجن آسہِ ضروٗرت، لۄکُٹ فنڈامنٹل مالیکیوٗل یُس زن اکثر أسۍ قۄدرتن تھوٚومُت چھُ پرٛٮ۪تھ طرفہٕ ایویلیبل مُفتس منٛز۔ آز توٚر اَسہِ فِکرِ ہوہٕچ اِمپارٹنس کیٛاہ چھِ، اکھ تہٕ آکسیجن کیٛاہ کوٗتاہ ضروٗری چھُ سانہِ خٲطرٕ۔ آکسیجن چھُ سُہ چیٖز اکھ سٲنِس جسمس منٛز، ییٚمہِ کِنۍ أسۍ کانٛہہ تہِ کینٛژھا أسۍ غذا کھٮ۪وان چھِ، یہِ الٹِمیٹلی چھُ بنان، یہِ چھُ گژھان کنوٲرٹ انرجی منٛز، ییٚمہِ کِنۍ أسۍ پٔکِتھ، سوٗنٛچِتھ، کٲم کٔرِتھ کینٛہہ تہِ کران۔ مگر یہِ انرجی یوٗٹِلایز کرنہٕ خٲطرٕ چھُ آکسیجن ضروٗری۔ یہِ آکسیجن چھُ کران تَمہِ فیولٕچ کٲم، یِتھ پٲٹھۍ أسۍ گاڑِ منٛز پیٹرول، گیسولین یا ڈیزل یوٗز کران چھِ۔ یہِ چھُ یِہوٚے کٲم کران، یہِ چھُ دِوان اَسہِ مدد سٲنۍ کینٛہہ ییٖژاہ غذا کھٮ۪مو، تَتھ الٹِمیٹ سۄ انرجی کنوٲرٹ کرنَس منٛز، ییٚمہِ کِنۍ أسۍ زِندٕ چھِ۔ یَتھ دُنیاہَس منٛز کانٛہہ تہِ زِندگی، سۄ چھِ ڈِپٮ۪نڈنٹ آکسیجنَس پٮ۪ٹھ، سۄ چھِ ڈِپٮ۪نڈنٹ اَتھ انرجی کِس صوٗرتَس منٛز زِندٕ روزنہٕ خٲطرٕ تہٕ پَنٕنۍ جنریشن پروکریٹ کرنہٕ خٲطرٕ۔ سون بقا اِنسان سُنٛد چھُ تیٚلہِ مُمکِن، ییٚلہِ أسۍ زِندٕ روٗزِتھ، صحت مند روزو تہٕ سٲنۍ پروکریشن فٔردر پَکہِ۔ اگر أسۍ اَمہِ کورونا وایرسُک تیوٗتاہ شِکار گژھو، ییٚتٮ۪ن زَن سٲرسٕے دُنیاہَس منٛز یہِ پھٔہلِتھ، ییٚمۍ پینڈمِک شکل اختیار کٔر، أکسٕے مُلکَس منٛز روٗد نہٕ محدوٗد کینٛہہ، أکسٕے شہرَس منٛز روٗد نہٕ محدوٗد، أکسٕے گامَس منٛز روٗد نہٕ محدوٗد کینٛہہ، أکسٕے شخصَس نِش روٗد نہٕ محدوٗد کینٛہہ، بلکہِ سٲرسٕے دُنیاہَس پھٔہلیو۔ ٹُو the extent, اگر أسۍ وٕچھو امریکہس کیٛاہ گوٚو، برازیلس کیٛاہ گوٚو، دوٚیِم کنٹری ییٚتہِ زن ساروی کھۄتہٕ زیادٕ ڈیتھس، گۄڈٕنیُک گوٚو امریکہ، دوٚیِم گوٚو برازیل، ترٛیٚیِمِس پٮ۪ٹھ چھُ یِوان انڈیا، پتہٕ چھِ باقٕے یورپٕکۍ مُلک۔ تتہِ تِہُنٛد ہیلتھ انفراسٹرکچر وٕچھِتھ، تِہنٛز ایڈوانسڈ ٹیکنالوجی وٕچھِتھ، تِہنٛدۍ مالیکیوٗلز، میڈِسنز، تِہُنٛد میڈیکل عملہٕ، تِہُنٛد پیرامیڈیکل، تِہُنٛد وابستہٕ سورُے سٹرکچر، NGOs تہٕ باقٕے گورمنٹس نِتھ، تِہنٛز سارنٕے ہٕنٛز کنٹریبیوشن اگر وٕچھو، تَتھ مُقابلہٕ چھُنہٕ براعظم ایشیا کُنی سٹینڈ گژھان۔ تَتھ مُقابلہٕ چھُنہٕ ہندوستان، پاکستان، سری لنکا یا یہِ سب کانٹِننٹ کُنی سٹینڈ گژھان۔ مگر تِم اکانمیز تہِ گٔے کرمبل، تِم تہِ گٔے، وہ اپنے گھٹنے ٹیکنے پر مجبور ہو گئے۔ تِہنٛز ٹیکنالوجی، وینٹیلیٹرز، ڈرگس، مالیکیولز، تِم گٔے سٲری چیٖز فیل۔ مگر اللہ تعالیٰ ہن کوٚر اَسہِ کیٛاہ تام رحم ہندوستانس، ییٚمِچ ییٖژاہ بٔڑ آبٲدی چھِ، یَتھ منٛز ییٖژاہ ڈایوٲرس پاپولیشن چھِ، یَتھ منٛز ییٖتیٛاہ ڈایوٲرس مذہب، عادات، کلچرز، وۄتھنٕکۍ بیٚہنٕکۍ طریٖقہٕ چھِ، کھٮ۪نٕکۍ چٮ۪نٕکۍ طریٖقہٕ چھِ، اگر تِمن کُن نظر ترٛاوو، ییٚتہِ ٲسۍ باسان کہِ کرور واد لوٗکھ مَرن، مگر ایسا نہیں ہوا۔ سانہِ طرفہٕ تہِ ٲس کیلکولیشن، اگر أسۍ وۄنۍ کٔشیٖر نِمو، گۄڈٕنِکِس ویوَس منٛز اوس باسان خدشہٕ کہِ 1 لَچھ پیٚٹھی پیٚٹھی لوٗکھ مَرن، مگر اللہ تعالیٰ ہَس اوس رحم کرُن اَسہِ پٮ۪ٹھ، تُہنٛدِ فضلہٕ سۭتۍ، ڈاکٹر نذیٖر صٲبَس ہِوۍ ڈاکٹر، مےٚ سۭتۍ یِم باقٕے ڈاکٹر صٲب چھِ، پیرامیڈیکل سٹاف چھِ، نٔرسِز چھِ، ٹیکنیشنز چھِ، مےٚ سۭتۍ مُنتظم چھِ، مُلٲزِم چھِ، نان گورمنٹل آرگنایزیشن، تُہۍ چھِو، میڈیا چھُ، باقٕے ساری یِم تہِ ایسوسیشنز چھِ، الائنسز چھِ، کاروبارس سۭتۍ وابستہٕ۔ Everybody try to contribute, all of us, everybody, all of you. سارنٕے ہٕنٛزِ کوٗششہِ سۭتۍ سپُد یہِ مُمکِن زِ کٔشیٖرِ منٛز تہٕ یوٗنین ٹیریٹری J&K یَس منٛز روٗز اَمِچ ڈیتھ ریٹ ساروی کھۄتہٕ مِنِمم۔ یہِ چھُ اکھ بوٚڑ بارٕ اکھ خراج تحسین کرنُک موقعہٕ اکھ تِمن سارنٕے ڈاکٹرن، تِمن سارنٕے اَتھ سۭتۍ یِم تہِ وابستہٕ آیہِ، تُہۍ ہٮ۪تھ سۭتۍ، بہٕ ہٮ۪تھ سۭتۍ۔ یہِ چھُ سارنٕے خٲطرٕ اکھ فخرٕچ کتھ کہِ ییٚتہِ یتھ یوٗنین ٹیریٹری منٛز موٗدۍ صرف 4000 لُکھ ٹوٹل وُنیُک تام۔ کہاں لاکھوں کی بات سوچ رہے تھے، کہاں کروڑ کی بات سوچ رہے تھے، وہاں صرف 4000 اموات ہوئے۔ یہِ چھُ بذات خود دِوان ثبوٗت اکھ کہِ سٲنۍ کوٗشِش، تُہٕنٛز کوٗشِش، سٲنۍ محنت، تُہٕنٛز محنت، سٲنۍ کنسٲرنٕز، تُہُنٛد کنسٲرنٕز، تہٕ یِکوَٹہٕ اکھ کامن مقصد تھٲوِتھ، اکھ کامن گول تھٲوِتھ، گٔے أسۍ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ اَتھ کوٗششہِ منٛز کامیاب کہِ گۄڈٕنِچ یۄس ویو نہٕ کینٛہہ، دوٚیمہِ یۄس زَن زیادٕ لیٖتھل ٲس، دوٚیمہِ ویو منٛز ییٚتٮ۪ن زیادٕ ٹرانسمِشن فاسٹ اوس، دوٚیمہِ ویو منٛز یَتھ منٛز زَن لیٖتھیلٹی، مورٹیلٹی زیادٕ ٲس، یہِ دوٚیمہِ ویو منٛز یَتھ منٛز زَن ماربِڈِٹی زیادٕ ٲس، وہ بھی بہت حد تک ہم نے قابو میں رکھی ہے۔ We took the bull by horns. We tried to control, contain, do it at the maximum. We did not leave any stone unturned. We have been on it day and night. I salute all the medical fraternity, doctors, nurses, paramedics, engineers, employees, non-governmental organizations, Kashmir Economic Alliance, like trade unions and everybody else, every person from the home, from every person, our sisters, our near and dear ones, our children, relations, everybody has chipped in. ساروی کھۄتہٕ بٔڑ کتھ چھِ، یۄس زن اویرنیس گٔے میڈیا کہِ حوالے سۭتۍ۔ أزیُک میڈیا چھُ تیوٗتاہ سٹرانگ۔ وُنہِ چھُ وُہان پٮ۪ٹھ وایرس شروٗع گژھنَے، اَسہِ لوٚگ پتہ۔ وُنہِ چھِ لیٹسٹ مالیکیوٗل پتہ لگنَے، أسۍ چھِ کران یوٗز۔ وُنہِ چھِ لیٹسٹ سٹریٹجی کُنہِ جایہِ اڈاپٹ گژھنَے، أسۍ چھِ کران implement. This is all possible by a combined effort. I repeat, یُس زن یہِ جنگ چھُ، یہِ چھُ تھٲرڈ ورلڈ وار۔ اَسہِ ما چھُ وُنیُک تام بوٗزمُت world war second, world war first چھُ اَسہِ بوٗزمُت۔ ورلڈ وار تھٲرڈ اوس نہٕ بوٗزمُت کینٛہہ۔ بظٲہِر ٲسۍ وَنان یُس زن عراقس منٛز وار گوٚو، افغانستانس منٛز گوٚو، سُہ اوس، مگر سُہ اوس نہٕ ورلڈ وار تھٲرڈ کینٛہہ۔ یہِ چھُ حقیٖقی ورلڈ وار، یَتھ منٛز زن اِنسٲنیت یا اِنسٲنیتُک بقا خطرس منٛز۔ اگر أسۍ وٕچھو، ییٚمہِ پینڈیمک حسابہٕ، ییٚمہِ کورونا وایرس حسابہٕ، یِتھ پٲٹھۍ یہِ پھٔہلیو، یِتھ پٲٹھۍ یہِ جان لیوا سپُد، یِتھ پٲٹھۍ زن لچھِ واد لُکھ موٗدۍ دُنیاہَس منٛز۔ وٕنکیٚن یُس زن گلوبل فگرز چھِ، وٕنکیٚن چھِ 163 million people world over have suffered from it. And تقریباً 1.3 million people، means 13 لچھ لُکھ پیٚٹھۍ پیٚٹھۍ موٗدۍ دُنیاہَس منٛز۔ Around 5 lakh in America, around 3 point some lakh in Brazil, around 2 plus lakhs, maybe 3 around in India, and so on and so forth. دوٚیمٮ۪ن صوٗرتن منٛز اگر یِم احتیاطی تدابیٖر، علاج، باقٕے چیٖز آسن نہٕ گٔمٕتۍ، مُمکِن چھِ سٲرٕے اِنسٲنیت ٲس خطرس منٛز، یَتھ أسۍ وَنو ختم گژھُن، ایکسٹنکٹ گژھُن۔ ہیوٗمن ریس اوس تقریباً ایکسٹنکٹ گژھُن۔ یہِ ڈایناسورن گوٚو with a bang of some sort of heavenly body striking the earth at some point of time, billions of years before they became extinct. ییٚتہِ وٕنکیٚنَس آو یَتھ دُنیاہَس منٛز یہِ کورونا لِٹرلی سُے بٔنِتھ۔ ییٚتہِ زَن أسۍ زَن پرٛٲنۍ سۄ زِندگی یۄس تہِ دُنیاہَس منٛز ٲس، سۄ گٔے ختم۔ آز اوس اِنسٲنیتَس خطرٕ، باقٕے جانوَر ما روزان، مگر اِنسٲنیتَس اوس خطرٕ۔ اللہ تعالیٰ سُنٛد فضل چھُ، چاہے آکسیجن اوس دوا، چاہے ریمڈیسیویر، چاہے ٹاسلِزمیب، چاہے ڈیکسامیتھاسون یا یِتھی باقٕے دوا، بہٕ کرٕ نہٕ تِمن ہُنٛد زیادٕ ذِکِر کینٛہہ۔ کالہٕ چھِ وَنان یِم چھِ دوا، صُبحس چھِ آسان یِم آبسلیٖٹ۔ کالہٕ پگاہ چھِ یِوان WHO کانٛہہ نتہٕ کانٛہہ نٔو گایِڈ لاین ہٮ۪تھ۔ أسۍ ٲسۍ راتھ تام وَنان پلازما تھیرپی چھِ اَتھ منٛز ہیلپ کران، no doubt it help، بِلکُل چھُنہٕ شک کٕہٕنۍ it help۔ أسۍ چھِ وٕنکیٚن وَنان ریمڈیسیویر چھِ کران help, no doubt it helps۔ چاہے مورٹیلٹی یا ماربِڈِٹی چھِ کم کران، ہاسپٹل سٹے چھِ کم کران، مگر کینٛہہ نتہٕ کینٛہہ فٲیدٕ چھُ۔ چاہے کُنہِ ساتہٕ ہائیڈروکسی کلوروکیٖن آو، آئیورمیکٹیٖن چھُ اکھ دوا، یِتھے پٲٹھۍ آکسیجن چھُ، ڈیکسامیتھاسون، سٹیرایڈز چھِ، واریاہ قٕسمٕکۍ دوا چھِ۔ پرٛٮ۪تھ کُنہِ دواہَس، پرٛٮ۪تھ کُنہِ چیٖزَس چھُ پَنُن پَنُن رول۔ اللہ تعالیٰ سٕنٛدِ فضلہٕ سۭتۍ چھُ مےٚ باسان یہِ کہِ أسۍ سپٕدۍ کامیاب۔ الٹِمیٹ ویپن چھُ وٕنکیٚنَس، سُہ گوٚو ویکسیٖن۔ اگر أسۍ دُنیاہَس منٛز وٕچھو، سمال پاکس، میزلز، جاپنیز اینسیفلائٹس، پولیو مائلائٹس، ایبولا، سوائن فلو، یِم ؤنۍ مےٚ صرف وائرل تکلیف، یِم ؤنۍ مےٚ وائرل انفیکشن، یِم زن ٹرانسمٹ گژھان چھِ واریاہ فاسٹ۔ یِمن سارنٕے ہُنٛد علاج سپُد مُمکِن over a period of decades together۔ 5 ؤری، 10 ؤری، 20 ؤری لٔگۍ کانٛہہ کانٛہہ ویکسیٖن بناونس منٛز کُنہِ کُنہِ اتھ انفیکشن منٛز۔ HIV چھُ اکھ انفیکشن، ایڈز، تتھ خلاف چھُنہٕ وُنہِ ویکسیٖنٕے بنان۔ حالانکہ تتھ وٲتۍ تقریباً پٔتِم 40 ؤری أسۍ جوٗجان تتھ سۭتۍ۔ مگر پولیو مائلائٹس وائرس، میزلز وائرس، سمال پاکس آیہِ، اتھ خلاف بنے ویکسیٖن۔ یہِ چھِ دُنیاہَس منٛز حقیٖقت کہِ یِم گٔے ایریڈِکیٹ تہِ یِم تکلیٖف۔ یِتھے پٲٹھۍ کوروناہَس خلاف وِدِن 2 ایئرس بنیو ویکسیٖن تہِ۔ اَکوے نہٕ کینٛہہ، تقریٖباً چھِ 20 ویکسیٖنن پٮ۪ٹھ وٕنکیٚنَس کٲم چلان، یِمو منٛز ترٛٮ۪ن ژۄن ویکسیٖنن ایمرجنسی ایتھرایزیشن میج WHO طرفہٕ یا باقٕے یِم تہِ ورلڈ آرگنایزیشن ہیلتھس سۭتۍ وابستہٕ یِم زَن ایتھرایزنگ ایجنسیز چھِ، تَتھ منٛز چاہے کووِشیٖلڈ چھُ، کوویکسیٖن چھُ، فایزرُک کانٛہہ، ایسٹرازینیکا، سپوٹنِک اور اینی ادر ویکسیٖن یِم وٕنکیٚنَس مارکیٹس منٛز یا ہیوٗمن ٹرایلس پٮ۪ٹھ چلان چھِ۔ یِمن سارنٕے ہُنٛد مُدعا و مقصد چھُ یہِ ٹرانسمِشن ختم کرٕنۍ۔ اتھ سۭتۍ اگر انسٲنی تکلیف یا انسٲنی زُو ختم گژھان چھِ، یِم مِنِمایز کرُن۔ تہٕ یہِ چھُ اکھ الٹِمیٹ ویپن اکھ۔ بہٕ کرٕ گُزٲرِش پننٮ۪ن سارنٕے ساتھین تہِ یِم میٖڈیا کہِ حوالہٕ تہِ وٕنکیٚنَس، مےٚ چھُنہٕ باسان بہٕ دِمہٕ یِمن موقعہٕ، یِم رٹن مےٚ بیٚیہِ نَسہِ، تیوٗتاہ چھُنہٕ مےٚ ٹایم کینٛہہ۔ لہذا دِژ مےٚ کنٹِنیوٗ سٲرٕے میسیج، مےٚ کوٚر سورُے تقریٖباً کور۔ الٹِمیٹ ویپن یُس اَسہِ چھُ، سُہ چھُ وٕنکیٚنَس ویکسیٖن۔ اَسہِ پَزِ سارنٕے ویکسِنیٹ کَرُن۔ ویکسیٖنَس سۭتۍ یِم تہِ ہیزِٹنسی چھِ، ریلیکٹنسی چھِ، خدشات چھِ، تِم چھِ سٲری بے بُنیاد۔ أزکِس وقتَس منٛز ساینٹِفِک ڈیٹا حِساب، سٹیٹسٹِکل ایویڈنس حِساب چھِ ویکسیٖن بَڑٕ ضروٗری۔ سیفٹی کنسرنز چھِ، there is no doubt about that. There may be some incidences of, you know, some clot formations because of this or that reason. تِم چھِ واریاہ لِمِٹِڈ اِنسِڈنسز۔ سُہ چھُ اکھ مثال دِمہٕ بہٕ، ییٚتٮ۪ن یِم تہِ یَتھ کٔشیٖرِ منٛز یِم مکان چھِ، أسۍ دَپو کہِ اَتھ أکِس مکانَس پٮ۪ٹھ پیٚیہِ ہوٲیی جہاز، گژھِ کرٛیش۔ یہِ چھُ rarest of the rare things. اکھ موج بیٚنہِ سٲنۍ یۄس زَن اورل کنٹراسیپٹِو پِلز نِوان چھِ پاپولیشن کنٹرول یا برتھ کنٹرول حِساب، تٔمِس منٛز چھِ گژھان cerebro vascular accidents, blood clotting چھِ گژھان۔ یہِ چھُ گژھان 1 in around 16 million people. یہِ چھُ واریاہ ریئر چیٖز آسان۔ اَتھ مُقابلہٕ أسۍ اگر وٕچھو أسۍ ویکسیٖن سۭتۍ تہِ اگر یِژھ اِنسِڈنس وٕچھو، سُہ چھُ اَمہِ نِش تہِ واریاہ واریاہ کم، سُہ چھُ آلموسٹ نیگلیجِبل۔ أسۍ کروا یہِ گوارا کہِ سٲنۍ 100% لُکھ بچن اَمہِ سۭتۍ، اَمہِ ویکسیٖن سۭتۍ، بجائے اس کے کہ 0.00001 million people will die of this vaccine, which is not statistically proven even today. So میٲنۍ گُزٲرِش روزِ پننٮ۪ن سارنٕے میانٮ۪ن باین سۭتۍ، پرٹِکیولرلی میٖڈیا سۭتۍ، باقین یِم تہِ ایسوسیشنز آسن، تِمن سۭتۍ یہِ لاؤڈ اینڈ کلیئر میسیج کہِ ویکسیٖن چھُ اکھ الٹِمیٹ ویپن وٕنکیٚنس اَسہِ نِش، اَسہِ پزِ یہِ اڈاپٹ کرُن۔ وٕنکیٚنس یِم زن گورنمنٹن اکھ سٹریٹجی یوٗز کٔر، گۄڈٕنیتھ تِمن ہاے رِسک گروپن منٛز یِمن زن کوماربِڈِٹیٖز آسہِ، بلڈ پریشر آسہِ زیادٕ، ڈایبِٹیٖز آسہِ، کینسرُک تکلیٖف آسہِ، سٹروک گوٚمُت آسہِ، ہارٹٕکۍ تکلیٖف آسن، کِڈنی ہٕنٛدۍ، لِورٕکۍ تکلیٖف آسن، تہٕ تِمن چھُ زیادٕ امیُک خدشہٕ، تکلیٖف زیادٕ گژھنُک اگر کوروناہس منٛز تِم انوالو گژھن۔ لہذا تِمن خٲطرٕ اوس گۄڈٕنیُک سٹریٹجی، تِمن ہسا دِمو گۄڈٕنِچ انوٲرۍ امہِ خٲطرٕ کہِ یِم کرن کورونا ویکسیٖن۔ پتہٕ آو یہِ لوور کرنہٕ صرف 50 ایئرس ایج تام، وۄنۍ 45 years age. Ultimately, the age has been lowered down to around 18 years. یُس زن أسۍ خدشات چھِ ونان چھِ ترٛیٚیِم ویو بچن خٲطرٕ، I doubt, this may be my foolishness, but I doubt that is going to happen, provided we take care of the SOPs, we take care of the government instructions, SOPs, guidelines and یِم تہِ اتھ سۭتۍ لوازمات چھِ، اگر أسۍ تِمن پٮ۪ٹھ یقیٖن کرو تہٕ بیٚیہِ عمل کرو، تیٚلہِ چھُنہٕ شاید تھٲرڈ ویو، فورتھ ویو آسنُک کٕہٕنۍ مطلب تھاوان۔ سٲنۍ بچہِ گژھن تَمہِ سۭتۍ مُتٲثر، وہ ہو سکتا ہے، یہ ہو سکتا ہے۔ اگر أسۍ تِم احتیاط وٕنکیٚن تہِ ورتاوو، أسۍ وٕچھان چھِ وٕنکیٚن تہِ سٲنۍ بچہِ محفوٗظ، وٕنکیٚن تہِ چھِ سٲنۍ جوان محفوٗظ۔ بارنگ فیو کیسز یَتھ منٛز زَن وٕنکیٚن چھِ ینگ جنریشن سفر کران، which is because of the second wave، اگر تِم تہِ احتیاط ورتاوَن، انفیکشن ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، أسۍ ہیٚکو اَمہِ نِش بٔچِتھ۔ I repeat, vaccine چھُ الٹِمیٹ ٹوٗل اَسہِ نِش۔ I repeat, یُس زَن مےٚ پٔتمہِ لَٹہِ تہِ ووٚن، ویکسیٖن اگر أسۍ یوٗز کَرو، احتیاطی تدابیٖر اگر أسۍ یوٗز کَرو، أسۍ ہٮ۪کو میڈیکل عملس سۭتۍ کوآپریشن کٔرِتھ، ہسپتالن سۭتۍ، انفراسٹرکچر سۭتۍ وابستہٕ کٔرِتھ، گورنمنٹ چٮ۪ن ڈائریکشنن سۭتۍ، چاہے آنریبل لیفٹیننٹ گورنر صٲبٕنۍ میسیج آسہِ، تٕہنٛدۍ کنسرن آسن، سُہ چھُ ڈائریکٹلی مانیٹر کران Covid management. Honourable lieutenant governor سون، یعنی یونین ٹیریٹری ہُنٛد، چھُ ڈائریکٹلی پانے مانیٹر کران کووِڈُک یا کوویکسیٖنُک یا کُنہِ تہِ ویکسیٖنُک کَتھ حدس تام چھُ استعمال گژھان، کووِڈس سۭتۍ کۭژاہ مورٹیلٹی ماربِڈِٹی چھِ ہسپتالن منٛز، کیٛاہ مُنتظمیٖن چھِ کران، باقٕے آرگنایزیشن کیٛاہ چھِ کران، اَتھ سۭتۍ یۄس زَن سٹریٹجی اپناوان چھِ گورنمنٹ، ہیلتھٕکۍ ادارٕ، ڈائریکٹوریٹ آف ہیلتھ سروسز، سون انسٹیٹیوٹ یا مےٚ سۭتۍ باقٕے ڈاکٹر نوید صٲب، باقٕے سون مِلِتھ، یِمن سارنٕے چیٖزن پٮ۪ٹھ چھُ آنریبل لیفٹیننٹ گورنر صٲب شری منوج سنہا جی ڈائریکٹلی کانسٹنٹلی مانیٹر کران۔